درٛکہٕ چھِ لاگان أمِس چھِ یِمے گَنٛدٕ خوٗن کَڑان شوٗ آسہِ کٲنٛسہِ گاوُٹ آسہِ کٲنٛسہِ آز نوروز موٗجوٗب پیٚوان یہِ اَتھ آسان علاج یی یہِ چھُ دَوا اِنسان سٕنٛدِ خٲطرٕ یہِ چھُ اِنسان سٕنٛدِ خٲطرٕ بَڑٕ صحیح دٔرکَم دَپان یہِ چھُ یَتھ 21 مارچَس پٮ۪ٹھ چھُ یہِ فٔضیٖلَتھ اَمہِ لِحاظ یَتھ یہِ حظ یہِ کیٛاہ چھِ نہ دَوٲیِتھ چھِ اَتھ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ یَتھ دَوٲیِتھ تَمہِ لِحاظ چھِ آز 21 مارٕچ گژھان کامیاب شُہ تہِ چھُنہٕ پوران گاوُٹ تہِ چھُنہٕ پوران ریٚہہ تہِ چھُنہٕ پوران بیٚیہِ کیٛاہ سا چھُ یہِ بٕلَڈ پرٛیشرَس تہِ دَوا راولپورہ سرینگرٕ پٮ۪ٹھ آ وۄنۍ اَسہِ ٲس دَگ وَگ تہٕ وۄنۍ پنٛنٮ۪ن زِٹھٮ۪ن وِٹھٮ۪ن بُزرگَن نِش بوٗزمُت چھُ یہِ ہَسا چھِ پرٛٲنۍ حِکمت اَمہِ سۭتۍ چھِ فرق ورق گژھان سوے اُمید ہیٚتھ آیے أسۍ آز اِنشاء اللہ تہٕ اَسہِ تہِ گژھِ فرق ریٹ ہیٚژٕکھ پَر درٛکھ ہیٚژٕکھ 60 رۄپیہِ